السلام علیکم students, this is Mumtaza Tabassum, teacher, Government Boys High School, Mandigam. Class 8th students, آز چھُ اَسہِ ٹاپِک پَرُن sound needs medium for propagation، یعنی کہِ ساوُنٛڈ ٹرٛیوٕل کرنہٕ خٲطرٕ ہسا گژھِ اکھ میٖڈیَم پرٛیزنٹ آسُن۔ گۄڈٕنیتھٕے وٕچھو أسۍ میٖڈیَم کیٛاہ گوٚو۔ دَپان میٖڈیَم ہسا چھُ آسان سُہ کانٛہہ سَبسٹَنٕس ییٚمہِ مٔنٛزۍ ساوُنٛڈ ٹرٛیوٕل کران چھُ، یعنی کہِ سُہ کانٛہہ میٹیٖریَل، سُہ کانٛہہ سَبسٹَنٕس ییٚمہِ مٔنٛزۍ ساوُنٛڈ ٹرٛیوٕل کران چھُ، أسۍ چھِ وَنان یہِ ہسا گوٚو میٖڈیَم۔ یُس یہِ میٖڈیَم چھُ آسان، یہِ ہیٚکہِ ٲسِتھ سالِڈ سَبسٹَنٕس، یہِ ہیٚکہِ ٲسِتھ لِکوِڈ تہٕ یہِ ہیٚکہِ ٲسِتھ گیس تہِ۔ دَپان ییٚلہِ ہسا أسۍ ساوُنٛڈ ٹرٛانسمِٹ کران چھِ کُنہِ تہِ میٖڈیَم مٔنٛزۍ، أسۍ چھِ وَنان یہِ ہسا گوٚو propagation of sound. So by saying that sound needs a medium for propagation, we mean that sound needs a solid, liquid or gas for transmission. ییٚمہِ وَننُک مطلب کہِ ییٚلہِ أسۍ وَنان چھِ ساوُنٛڈ ہسا گژھِ، اَتھ ہسا گژھِ اَکھ میٖڈیَم اَکھ آسُن، ییٚمہِ مٔنٛزۍ یہِ پرٛوپَگیٹ ہیٚکہِ کٔرِتھ۔ سانہِ وَننُک مطلب چھُ آسان ساوُنٛڈَس ہسا گژھِ آسُن اَکھ سالِڈ، لِکوِڈ آر گیس، ییٚمہِ مٔنٛزۍ یہِ ٹرٛانسمِٹ ہیٚکہِ گٔژھِتھ۔ دوٚیمٮ۪ن لفظن منٛز ہٮ۪کو أسۍ ؤنِتھ، یُس ہسا ساوُنٛڈ آسان چھُ، it needs a material medium like solid, liquid or gas to travel، تہٕ أتی ہٮ۪کو أسۍ ساوُنٛڈ بوٗزِتھ۔ دَپان یُس ساوُنٛڈ آسان چھُ، یہِ ہسا چھُ ٹرٛیوٕل کران through solid substances, liquid substances or gaseous substances, but sound cannot travel through vacuum or empty space۔ مگر ساوُنٛڈ ہیٚکہِ نہٕ ویکیوٗم یا ایمپٹی سپیس منٛز ٹرٛیوٕل کٔرِتھ کِہیٖنۍ۔ کیٛازِ؟ ییٚمہِ مٔنٛزۍ أسۍ وَنان چھِ کہِ ساوُنٛڈ ہسا چھُ ٹرٛیوٕل کران through solids, liquids or gases، تِکیٛازِ یِمَن سَبسٹَنسَن منٛز چھِ آسان مالیکیوٗلٕز، یِم وایبریٹ کران چھِ، پَتہٕ چھِ یِم یہِ وایبریشَن پاس آن کران ٹُو نِیَر باے مالیکیوٗلٕز، اور یِتھ پٲٹھۍ چھِ ساوُنٛڈ، یہِ ہسا یہِ، ٹرٛیوٕل کران۔ مگر ییٚمہِ وِزِ أسۍ وَنان چھِ کہِ ساوُنٛڈ نہ سا ہیٚکہِ نہٕ ٹرٛیوٕل کٔرِتھ تھرٛوٗ ویکیوٗم کِہیٖنۍ، کیٛازِ؟ یُس ویکیوٗم آسان چھُ، تَتھ منٛز چھِنہٕ مالیکیوٗلٕز آسان کینٛہہ، یِمَن مالیکیوٗلزَن وایبریشَن گژھِ، پَتہٕ ہسا کَرٕہَن یِم ساوُنٛڈ ویوٕز کیری۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، ساوُنٛڈ ٹرٛیوٕل کرنہٕ خٲطرٕ ہسا چھُ ضروٗری کہِ میٹیٖریَل میٖڈیَم لایک ایَر آسہِ ہا، واٹر آسہِ ہا، وُڈ آسہِ ہا، کُس آسہِ، یِم ہسا چھِ ضروٗری، یِم چھِ necessary for the transmission of sound، تہٕ تاکہِ أسۍ ہسا ہٮ۪کو پَتہٕ ساوُنٛڈ بوٗزِتھ۔ دَپان دوٚیمٮ۪ن لفظن منٛز ہٮ۪کو أسۍ ؤنِتھ، sound needs a medium for propagation۔ Sound travel کرنہٕ خٲطرٕ ہسا چھُ اکھ میٖڈیَم اکھ ضروٗری آسان، ییٚمہِ مٔنٛزۍ ساوُنٛڈ ٹرٛیوٕل کران چھُ۔ یہِ پرٛوٗو کرنہٕ خٲطرٕ کرو أسۍ ایٚکٹِوِٹی۔ أسۍ کیٛاہ کرو کٲم؟ أسۍ اَنو اکھ وُڈٕن ٹیبٕل اکھ۔ پَتہٕ کَرو کٲم، اَتھ وُڈٕن ٹیبلَس سۭتۍ تھاوو أسۍ پَنُن کَن۔ اَمہِ پَتہٕ کیٛاہ کَرو کٲم، أسۍ دِمو اَتھ پنٛنہِ اَتھٕ سۭتۍ ٹاس۔ ییٚمہِ وِزِ أسۍ اَتھ ٹاس اَتھ وُڈٕن ٹیبلَس دِمو، سانٮ۪ن کَنَن تانٮ۪تھ واتہِ اَکھ آواز اَکھ۔ سانٮ۪ن کَنَن تانٮ۪تھ واتہِ اَکھ آواز اَکھ، یُس واریاہ، مطلب، واریاہ، ہٮ۪کو أسۍ ؤنِتھ کہِ یہِ ہسا ہیٚکہِ واریاہ بٔڑ آواز ٲسِتھ۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ چوٗنٛکہِ یُس وُڈٕن ٹیبٕل چھُ، it is solid، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ یُس ہسا ساوُنٛڈ آسان چھُ، ساوُنٛڈ ہسا چھُ ٹرٛیوٕل کران تھرٛوٗ سالِڈٕس۔ یِتھَے کٔنۍ تَمہِ وِزِ أسۍ کران چھِ کٲم، اگر أسۍ کُنہِ ساتہٕ کُنہِ بانَس منٛز آب تھاوو، پَتہٕ ترٛاوو أسۍ اَتھ منٛز کَلہٕ، پَتہٕ کَرو أسۍ آواز، أسۍ چھِ یہِ ساوُنٛڈ ہٮ۪کان آرام سان بوٗزِتھ۔ That means اگر أسۍ، مطلب، اکثر چھِ آز گامَن منٛز کرٛیلۍ آسان، اگر أسۍ اَتھ کرٛیلِس منٛز بۄن کُن پَہنَتھ کَلہٕ ترٛاوو، پَتہٕ کَرو أسۍ، بُلاوو أسۍ کٲنٛسہِ ہُنٛد ناو بار بار، أسۍ چھِ وٕچھان یُس یہِ آواز آسان چھِ، یہِ ہسا چھِ سانٮ۪ن کَنَن تانٮ۪تھ تہِ واتان۔ That means sound can travel through liquids۔ وۄنۍ ہٮ۪کو أسۍ ؤنِتھ، ساوُنٛڈ کِتھ پٲٹھۍ چھِ ٹرٛیوٕل گژھان تھرٛوٗ گیسٕز۔ ییٚمہِ وِزِ أسۍ کٲنٛسہِ فون کَران چھِ، چوٗنٛکہِ یہِ نفر ییٚمِس أسۍ فون کَران چھِ، یہِ چھِ آسان اَسہِ نِش ساسہٕ فیٖٹ، یہِ ہسا یہِ، لَچھٕ فیٖٹ دوٗر۔ تہٕ ییٚمہِ وِزِ أسۍ أمِس فون کَران چھِ، أسۍ ایٚکچُؤلی یُس یہِ ساوُنٛڈ آسان چھِ، یِم ایرَس منٛز یُتھُے ساوُنٛڈ واتان چھِ، مالیکیوٗلٕز چھِ وایبریٹ گژھان اور اَمہِ پَتہٕ چھِ یہِ سانٮ۪ن کَنَن تانٮ۪تھ یہِ ساوُنٛڈ واتان۔ That means sound ہسا ہیٚکہِ ٹرٛیوٕل گٔژھِتھ تھرٛوٗ سالِڈٕس، ساوُنٛڈ ہسا ہیٚکہِ ٹرٛیوٕل گٔژھِتھ تھرٛوٗ لِکوِڈٕس، ساوُنٛڈ ہیٚکہِ ٹرٛیوٕل گٔژھِتھ through gases, but it cannot pass through this vacuum، تِکیٛازِ ویکیوٗمَس منٛز چھِنہٕ مالیکیوٗلٕز آسان کینٛہہ یِم وایبریشَن کَران، تہٕ پَتہٕ ہٮ۪کو أسۍ یہِ ہسا یہِ ساوُنٛڈ بوٗزِتھ۔ اَمہِ پَتہٕ چھِ یَتھ منٛز کہِ یُس ہسا موٗن آسان چھُ، زوٗن، ییٚمہِ وِزِ اِنسان زوٗنہِ پٮ۪ٹھ گژھان چھُ، زوٗنہِ پٮ۪ٹھ یِتھ کٔنٮ۪تھ أسۍ زٔمیٖنَس پٮ۪ٹھ اَکھ أکِس سۭتۍ کٔمنِکیشَن کَران چھِ، کٲنٛسہِ چھِ أسۍ دوٗرِ آلو کَران، یہِ نفر چھُ آلو بوزان تہٕ یہِ ہسا یہِ، یہِ چھُ پَتہٕ اَسہِ سۭتۍ کٔمنِکیشَن کَران، مگر أسۍ ہٮ۪کو نہٕ sound on the surface of moon ہٮ۪کو نہٕ أسۍ ساوُنٛڈ بوٗزِتھ کِہیٖنۍ، تِکیٛازِ یُس زوٗن چھِ، there is no air، زوٗنہِ پٮ۪ٹھ چھُنہٕ ہواہٕے کینٛہہ یُس ساوُنٛڈ پَکناوِ ہے یا یُس ساوُنٛڈ وایبریشنَس پَکناوِ ہے یا یُس وایبریشَن اَتہِ گژھِ ہے، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، ییٚمہِ وِزِ ہسا ایسٹروناٹس زوٗنہِ پٮ۪ٹھ گژھان چھِ، یِم ہٮ۪کَن نہٕ ڈایریکٹلی اَکھ أکِس سۭتۍ کَتھ کٔرِتھ کِہیٖنۍ، as they can do on the earth۔ یِتھ کٔنٮ۪تھ أسۍ زٔمیٖنَس پٮ۪ٹھ اَکھ أکِس سۭتۍ کَتھ ہٮ۪کان چھِ کٔرِتھ، یِتھ پٲٹھۍ ہٮ۪کو نہٕ أسۍ زوٗنہِ پٮ۪ٹھ اَکھ أکِس سۭتۍ کَتھ کٔرِتھ، تِکیٛازِ تَتہِ چھُنہٕ ہوا کِہیٖنۍ۔ وۄنۍ ییٚمہِ وِزِ ایسٹرونیٹٕس زوٗنہِ پٮ۪ٹھ گژھان چھِ، ییٚمہِ وِزِ یِم اَکھ أکِس سۭتۍ کَمنِکیشَن کَران چھِ، یِم چھِ اَکھ أکۍ سٕنٛز ییٚمہِ ساتہٕ لِپس موٗو کَران چھِ، یِم چھِ اَکھ أکۍ سٕنٛز لِپسَن ہٕنٛز موٗمٮ۪نٛٹ پہچاوان تہٕ پَتہٕ چھِ یِم اَکھ أکِس سۭتۍ کَمنِکیشَن کَران۔ تِکیٛازِ یُس زوٗن چھِ، it is vacuum، اَتہِ چھُنہٕ ایَر کینٛہہ، أسۍ ہٮ۪کو نہٕ اَتھ پٮ۪ٹھ یہِ ہسا یہِ ساوُنٛڈ بوٗزِتھ کِہیٖنۍ۔ پَتہٕ چھِ أسۍ وٕچھان کہِ یُس ہسا سپیٖڈ آف ساوُنٛڈ آسان چھِ، سپیٖڈ آف ساوُنٛڈ کیٛاہ گٔے؟ دَپان یُس ساوُنٛڈ آسان چھُ، اَتھ ہسا چھِ کینٛہہ ٹایم لَگان ٹرٛیوٕل گژھنَس from the sound producing body to our ears۔ ییٚمہِ ساتَن ساوُنٛڈ کُنہِ باڈی منٛز پرٛوڈیوٗس گژھان چھُ، اَتھ ساوُنٛڈ باڈی منٛز پرٛوڈیوٗس گژھنَس پٮ۪ٹھ تَلہٕ کَتہِ سانٮ۪ن کَنَن تام واتنَس تانٮ۪تھ ہسا چھُ اَتھ ساوُنٛڈَس اَکھ ٹایم اَکھ لَگان۔ That means یُس اوبجیکٹ ساوُنٛڈ پرٛوڈیوٗس کَران چھِ، یہِ ساوُنٛڈ سانٮ۪ن کَنَن تام واتنَس تانٮ۪تھ ہسا چھُ اَکھ ٹایم اَکھ لَگان۔ That means اَتھ ہسا چھِ اَکھ سپیٖڈ اَکھ آسان، ییٚمہِ سپیٖڈ سۭتۍ ساوُنٛڈ ٹرٛیوٕل کَران چھُ کُنہِ تہِ میٖڈیَمَس منٛز۔ مگر ییٚمہِ وِزِ أسۍ سپیٖڈ آف ساوُنٛڈ وٕچھان چھِ، it is different in different materials۔ یُس سپیٖڈ آف ساوُنٛڈ آسان چھِ، ساوُنٛڈِ ہٕنٛز سپیٖڈ چھِ آسان واریاہ ڈِفرَنٛٹ ڈِفرَنٛٹ میٹیٖریَلَن منٛز۔ فار ایٚگزامپٕل، مےٚ چھِ ییٚتنَس اَکھ کالم اَکھ لیوٗکھمُت۔ أسۍ وٕچھو کہِ جنرلی ہٮ۪کو أسۍ ؤنِتھ، یُس ہسا ساوُنٛڈ آسان چھُ، یہِ ہسا چھُ فاسٹسٹ پَکان اِن سالِڈٕس، یہِ ہسا چھُ فاسٹر پَکان in liquids and it travels fast in gases۔ ییٚتنَس چھِ أسۍ وٕچھان، یُس ہسا ایَر چھُ، ایرَس منٛز چھِ ساوُنٛڈٕچ سپیٖڈ آسان 340 میٖٹر پٔر سیکنڈ، یعنی کہِ ہوہَس منٛز چھُ ساوُنٛڈ پَکان 340 metre per second. Water, that means liquid, it is 1500 meter per second, and in case of iron or solid, it is not 500 but it is 5000 meter per second۔ بہٕ وَنہٕ بیٚیہِ، ایرَس منٛز چھِ ساوُنٛڈٕچ سپیٖڈ آسان 340 meter per second. Water, that is liquid, the speed of sound is 1500 meter per second. اور ییٚمہِ وِزِ أسۍ آیرن، which is solid, اَتھ منٛز چھِ ساوُنٛڈَس آسان speed 5000 meter per second۔ Sorry for this convenience. کہِ یُس یہِ چھُ، یہِ چھُ اَتہِ 5000، not 500، یعنی کہِ یہِ چھُ 5000 میٖٹر پٔر سیکنڈ۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، یُس یہِ پٮ۪ٹھ کَنۍ اَسہِ کالم دِتھ یا ٹیبل چھِ، أسۍ ہٮ۪کو تیٚلہِ ؤنِتھ، یُس ہسا سپیٖڈ آف ساوُنٛڈ آسان چھُ، سپیٖڈ آف ساوُنٛڈ چھِ آسان different in different materials۔ Speed of sound چھِ آسان ڈِفرنٹ اِن ڈِفرنٹ میٹیٖریَلٕز۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، یُس ہسا ساوُنٛڈ آسان چھُ، یہِ ہسا چھُ فاسٹسٹ کران موٗو اِن سالِڈٕس، یہِ ہسا چھُ فاسٹر کران move in liquids and it moves fast in this gases۔ That means ساروِیو کھۄتہٕ ہایسٹ یُس سپیٖڈ آف ساوُنٛڈ آسان چھُ، it is in solid substance، یعنی کہِ سالِڈ سبسٹنسن منٛز چھُ ساوُنٛڈ پکان واریاہ زیادٕ۔ وۄنۍ وٕچھو أسۍ، ییٚمہِ وِزِ أسۍ وٕچھان چھِ کہِ ییٚمہِ وِزِ روٗد پٮ۪وان چھُ، پَتہٕ چھِ أسۍ وٕچھان کہِ روٗدَس منٛز چھِ گژھان کٲم، گۄڈٕنٮ۪تھ چھِ گگراے گژھان، سوری، گۄڈٕنٮ۪تھ چھِ یہِ وَزمُل گژھان، پَتہٕ چھِ گژھان گگراے۔ تِکیٛازِ یُس ساوُنٛڈ آسان چھُ، ییٚمہِ ساتہٕ أسۍ سپیٖڈ آف ساوُنٛڈ وٕچھان چھِ ہوہَس منٛز، یہِ چھِ 340 میٖٹر پٔر سیکنڈ۔ مگر ییٚمہِ وِزِ أسۍ سپیٖڈ آف لایٹ وٕچھان چھِ ہوہَس منٛز، it is 3 into 10 raised to power 8 meter per second۔ کیٛاہ سپیٖڈ آف لایٹ یُس آسان چھُ، یہِ چھِ آسان 3 into 10 raised to power 8 meter per second۔ 3 into 10 raised to power 8 meter per second۔ یعنی کہِ یُس ہسا سپیٖڈ آف لایٹ آسان چھُ، یہِ ہسا چھُ آسان 3 into 10 raised to power 8 meter per second۔ یعنی کہِ 10س چھُ کَرُن 8 لَٹہِ ضرب، پَتہٕ یہِ کیٛاہ سَمہِ تَتہِ، یہِ ہسا چھُ آسان سپیٖڈ آف لایٹ۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، یُس ساوُنٛڈ ٹرٛیوٕل کران چھُ، یہِ ہسا چھُ کران travel at slow speed, but the light travels much faster than sound۔ یُس ہسا لایٹ آسان چھُ، یہِ ہسا چھُ ساوُنٛڈٕ کھۄتہٕ واریاہ زیادٕ فاسٹ ٹرٛیوٕل کران۔ اِن فیکٹ، اگر أسۍ سپیٖڈ آف لایٹ کرون compare to the speed of sound، أسۍ ہٮ۪کو وٕچھِتھ، یُس سپیٖڈ آف ساوُنٛڈ چھِ آسان، یہِ چھِ آسان کم as compared to the speed of light۔ تَوَے ییٚمہِ وِزِ روٗد پٮ۪وان چھُ، یہِ ہسا یہِ رینی سیٖزن آسان چھُ، أسۍ حظ چھِ گۄڈٕنٮ۪تھ وٕچھان flash of lightning، that means أسۍ چھِ گۄڈٕنٮ۪تھ وٕچھان گگراے، تہٕ تَمہِ پَتہٕ چھِ أسۍ، یہِ ہسا یہِ، سوری، أسۍ چھِ گۄڈٕنٮ۪تھ وٕچھان وۄزمُل، تہٕ تَمہِ پَتہٕ چھِ أسۍ گگراے وٕچھان۔ That means کہِ یُس ہسا سپیٖڈ آف لایٹ آسان چھِ، یہِ چھِ آسان faster as compared to speed of sound. یہِ ہسا یہِ، that means یُس سپیٖڈ آف لایٹ چھِ، it is 3 into 10 raised power 8 meter per second، اور یُس سپیٖڈ آف ساؤنڈ چھِ، it is 340 meter per second. Thanks, have a nice day.